اگر تُہۍ یژھان چھِو بیٚیہِ سۄے غلطی کرُن، باقین کتھن منٛز یُن، باقین کتھن منٛز یُن، بیٚیہِ سُے غلطی کرُن، بیٚیہِ تِمن اتھن منٛز پنُن، تیٚلہِ دِیِو پنُن ووٹ ییٚمِس خۄش چھُو کرُن۔ اگر یژھان چھِو پننِس آبروٗوس، پننِس عزتس رٲچھ کرُن، پننِس عزتس رٲچھ کرُن، کینڈِڈیٹ چھُو عمر عبداللہ، نشان چھُو الہٕ بٲنۍ، کٲلۍ کٮ۪تھ کٔرِو عمر عبداللہ صٲب پننہِ ووٹہٕ سۭتۍ کامیاب۔ بہٕ چھُس تۄہہِ سارنٕے ہُنٛد شُکُر گُزار۔ بسم اللہ الرحمن الرحیم۔ جناب۔ جناب عمر عبداللہ صٲب، نائب صدر جموں کشمیر نیشنل کانفرنس، حلقہ انتخاب بارہمولہ پٮ۪ٹھٕ تُہٕنٛدۍ تہٕ سٲنۍ وۄمیدوار محترم جناب آغا سید محمود صٲب، ڈاکٹر شفیع صٲب، شبی اوبراجی چھِ ییٚتٮ۪تھ بِہِتھ۔ ییٚتٮ۪تھ چھِ سٲری زعما حضرات نیشنل کانفرنسٕکۍ، بالخصوص تُہۍ بیٖروہ حلقہ انتخابٕکۍ بزرگ نوجوان، السلام علیکم ورحمۃ اللہ۔ عمر صٲب کرِ تقریر۔ تُہٕنٛدۍ وۄمیدوار چھِ، پارٹی ہٕنٛدۍ نائب صدر چھِ۔ تۄہہِ چھِ یِہٕنٛز کتھ بوزٕنۍ تہٕ پنُن ذہن، پنُن دِل بناوُن اَمہِ خٲطرٕ کہِ کٲلۍ کٮ۪تھ نیٖرِو تُہۍ، أمۍ سٕنٛز کتھ بوٗزِو تہٕ انشاءاللہ الرحمن پتہٕ نیٖرِو تُہۍ کٲلۍ کٮ۪تھ 20مہِ، عمر عبداللہ صٲب کٔرِوُن کامیاب پننہِ ووٹہٕ۔ بہٕ کرٕ گُزٲرِش صرف یِژٕے یٲژ تۄہہِ برونٛہہ کنہِ کہِ نیرنہٕ برونٛہہ تھٲیِو تُہۍ ذہنس منٛز کہِ کیٛازِ نیشنل کانفرنس، کیٛازِ اَسہِ کیٛازِ چھِ ذِمہٕ وٲری کٲلۍ کٮ۪تھ گژھُن تہٕ نیشنل کانفرنس پننہِ ووٹہٕ سۭتۍ کامیاب کرٕنۍ۔ بس یہِ کیٛازِ، اتھ پٮ۪ٹھ کرٕ زٕ ترٛےٚ کتھ، شاید تۄہہِ تام ہٮ۪کہٕ واتنٲیِتھ، شاید تۄہہِ بیٖروہ کہِ ماگمہٕ کہِ عوام ذٔریعہٕ کۄپوٲرِس بارہمولہ کِس باشعوٗر عوامس تام ہٮ۪کو واتنٲیِتھ، شاید تِم کٲلۍ کٮ۪تھ نیرنہٕ برونٛہہ اتھ پٮ۪ٹھ سونٛچن، غور کرن تہٕ پتہٕ بناوُن پنُن ذہن تہٕ فٲصلہٕ کرن ووٹ ترٛاونُک۔ کیٛازِکہِ یہِ چھُ سُہ مرحلہٕ وٕنکیٚنس تاریٖخس منٛز بدقسمتی سان یتھ منٛز أسۍ ہٮ۪نہٕ آے۔ وٕنکیٚس گوٚژھ آسُن جموں کشمیٖرُک عوام بدل فٲصلہٕ کران۔ وٕنکیٚس گٔژھۍ أسۍ آسٕنۍ الیکشنس منٛز تعمیٖر و ترقی ہٕنٛز کتھ کران، پننٮ۪ن مُشکِلاتن ہٕنٛز یِم تعمیٖر و ترقی نسبت چھِ تِمن مُتعلق کتھ کران۔ مگر مسلہٕ چھُ یہِ کہِ اَسہِ چھَنہٕ وٕنکیٚنس نہ سڑک یاد، نہ چھِ کوچہِ یاد، نہ چھِ ٹھیکہٕ یاد، کیٛازِ سون وجوٗد نیوٗکھ، سون حق نیوٗکھ۔ یہِ فٲصلہٕ کرنُک اَسہِ سڑک کِتھ کٔنۍ چھِ بناوٕنۍ، کتہِ چھِ بناوٕنۍ، اَسہِ سرمایہِ پونٛسہٕ کتٮ۪تھ چھُ خرٕچ کرُن، کتٮ۪تھ چھُنہٕ خرٕچ کرُن، یہِ سورُے طاقت نیوٗکھ اَسہِ نِش۔ اَسہِ چھِ ونان أسۍ کرو فٲصلہٕ، تُہۍ بوٗزِو، تُہۍ مٲنِو فٲصلہٕ، یہِ بنوو کٲشِر عوامُک وجوٗد۔ اَسہِ چھِ ونان ناگپوٗرس منٛز کرو فٲصلہٕ، تُہنٛز ذِمہٕ دٲری چھِ بوزُن، بس مانُن۔ اَسہِ خۄش کرِ 200 کرور رۄپیہِ لاگو لال چوکس أنٛدۍ پٔکۍ، تہٕ باقٕے سورُے جموں کشمیٖر تھاوون یِتھَے کٔنۍ۔ کٔدٕل بناوو نہٕ، ییٚتٮ۪تھ کٲشرِس کٔدٕل چھُ ضوٚرتھ، تَتٮ۪تھ بناوو نہٕ کٔدٕل۔ تَتٮ۪تھ کرو نہٕ 10 کرور رۄپیہِ خرٕچ، تاکہِ سُہ کٔدٕل بچہِ ہا، بچن ہُنٛد زُو بچہِ ہا۔ کٔدٕل گژھِ ہا تیار، ماجن آسان آز شاید تِم گرس منٛز تِم بچہِ، تِم چھِ ونان تَتٮ۪تھ لاگو نہٕ أسۍ پونٛسہٕ۔ تُہۍ بِہِو ژھۄپہٕ کٔرِتھ، اَسہِ چھِ لاگٕنۍ لال چوکس گھنٹہ گرس أنٛدۍ پٔکۍ پونٛسہٕ، کیٛازِ اَسہِ چھِ پتہٕ اَنٕنۍ مُلکہٕ نیٚبرٕ پٮ۪ٹھ نیٚبرِم مہمان، تِمن چھِ اَسہِ ہاوُن کہِ ییٚتہِ چھُ سورُے ٹھیٖک، ییٚتہِ چھُ سورُے واہ واہ، ییٚتہِ چھُ سورُے رنٛگ کٔرِتھ، ییٚتہِ چھِ لایٹہٕ، تَمہِ خٲطرٕ خرچاوو أسۍ پونٛسہٕ، تُہنٛدِ خٲطرٕ خرچاوو نہٕ أسۍ پونٛسہٕ۔ سٲنۍ حقیٖقت چھِ وٕنکیٚنَس یہِ۔ سٲنۍ حقیٖقت چھِ یہِ کہِ اَسہِ چھُنہٕ یِوان پرٛژھنہٕ بیٖروَس منٛز، ماگمَس منٛز، کۄپوٲرِس منٛز، بارہمولاہَس منٛز جموں کشمیٖرُک عوام یَژھان کیٛاہ چھُ۔ اَسہِ چھُ یِوان یہِ تھوپنہٕ کہِ کٔشیٖرِ منٛز دِل تہٕ ناگپوٗر یَژھان کیٛاہ چھُ۔ اَسہِ چھُ وٕنکیٚنَس فٲصلہٕ کَرُن۔ پگاہ ییٚمہِ ساتہٕ أسۍ ووٹ ترٛاونہِ نیرو، اَسہِ چھُ وٕنکیٚنَس فٲصلہٕ کَرُن۔ کیٛاہ اَسہِ چھا یہِ نوعیت قبوٗل کِنہٕ اَسہِ چھِ یہِ نوعیت بدلاوٕنۍ؟ اکھ یہِ۔ دوٚیِم، یہِ نوعیت بنے کیٛازِ؟ اَسے خۄدایَس حوالہٕ ییٚمہِ ساتہٕ الحاق کوٚر، اَسے موٚنگ سورُے ہندوستانَس۔ اَسہِ موٚنگ تِمن کہِ اَسہِ گژھِ آیٖن آسُن پنُن، مونُکھ۔ اَسہِ دوٚپ تِمن اَسہِ گژھِ جمہوٗری حق آسُن، پانہٕ فٲصلہٕ کرنُک، پانہٕ حکوٗمت کرنُک، مونُکھ۔ اسہِ ووٚن تِمن، جموں کشمیٖرُک زٔمیٖن گژھِ صرف تہٕ صرف ییٚتہِ کِس عوام خٲطرٕ آسُن، مونُکھ۔ اسہِ ووٚن تِمن، ییٚتیُک روزگار گژھِ آسُن صرف تہٕ صرف ییٚتہِ کِس عوام خٲطرٕ، مونُکھ۔ اسہِ ووٚن تِمن، ییٚتیُک سرمایہِ گژھِ آسُن صرف تہٕ صرف ییٚتہِ کِس عوام خٲطرٕ، مونُکھ۔ پتہٕ کیٛاہ گوٚو؟ سوال چھُ یہِ، کپواریُک عوام، بارہمولہُک عوام، بڈگامیُک عوام دِیِن أکِس تاریٖخس کُن نظر۔ اسہِ چھُ یِوان وننہٕ وٕنکیٚنس کہِ تُہۍ چھِو غلام، تُہۍ چھِو دوٚیمہِ درجٕکۍ شہری، نہ چھُو تۄہہِ 370، نہ چھُ تۄہہِ زٔمیٖنَس پٮ۪ٹھ حق، نہ چھُ تۄہہِ روزگارَس پٮ۪ٹھ حق۔ اگر آیٖنَن یہِ مونمُت اوس، یہِ کَپٲرۍ ووت یہِ سلسلہٕ یوٚتَتھ تام کہِ اَسہِ چھُنہٕ وٕنکیٚنَس اَتھ منٛز کِہیٖنۍ؟ کپوٲرۍ کِس عوامَس وَن، بارہمولہ کِس عوامَس وَن، بنڈپوٗرۍ کِس عوامَس وَن، بیٖروٗ بڈگامہِ کِس عوامَس وَن، یہِ سلسلہٕ گوٚو شروٗع ییٚمہِ ساتہٕ 53 منٛز شیرِ کشمیر گرفتار آو کرنہٕ، شروٗعات گٔے۔ شیرِ کشمیر گوٚو گرفتار۔ یہِ کینٛژھا جموں کشمیرٕکۍ عوامن پانس خٲطرٕ اقتدار، اختیار، قومی آبرو موٚنگمُت اوس، تتھ گٔے ژوٗر شروٗع۔ نظر دِیِو 53 پٮ۪ٹھ وٕنیُک تام، ییٚلہِ ییٚلہِ نیشنل کانفرنس، شروٗعات گٔے جناب شیرِ کشمیر گرفتار کرنہٕ پٮ۪ٹھ، ییٚلہِ ییٚلہِ نیشنل کانفرنس یا اپوزیشنس منٛز ٲس، یا گرفتار ٲس، یا اسمبلی نِش دوٗر ٲس، یا اسمبلی منٛز کمزور ٲس، تُہنٛدِس حقس پٮ۪ٹھ، تُہنٛدِس آبروس پٮ۪ٹھ، تُہنٛدِس قومی وقارس پٮ۪ٹھ گٔے ژوٗر شروٗع۔ یہِ کینٛژھا تبدیلی آیہِ کرنہٕ، یتھ أسۍ خۄد مختٲری چھِ ونان، اٹانومی چھِ ونان۔ شیرِ کشمیر آو جیلس منٛز تھاونہٕ، ییٚتہِ لٲجِکھ ژوٗر کرٕنۍ۔ تِم سارے جماعت، یِمن جماعتن ہٕنٛدۍ آز باقٕے ماندٕ مختلف جماعتن منٛز چھِ، تِم ٲسۍ تتھ ژوٗرِ منٛز شٲمِل، یتھ ژوٗرِ منٛز اکہِ اکہِ اٹانومی نِنہٕ آیہِ، تِم فٲصلہٕ نِنہٕ آیہِ، یتھ منٛز جموں کشمیر کمزور آو کرنہٕ، جموں کشمیرُک عوام کمزور آو کرنہٕ۔ تِمن 50 ؤرین وٕچھِو نیشنل کانفرنس کتٮ۪تھ اوس، شیخ صٲب کتہِ اوس؟ سوال چھُ یہِ، ییٚمہِ ساتہٕ شیرِ کشمیر یا نیشنل کانفرنس عوام کہِ امانت نِش دوٗر اوس، ژوٗر گٔے شروٗع۔ سلسلہٕ وٕچھِو، یہِ کینٛژھا بچومُت اوس 2014 تام، 2014 تام، 2014 منٛز بیٚیہِ ییٚمہِ ساتہٕ نیشنل کانفرنس امہِ اقتدار نِش یا امہِ ذمہٕ دٲری نِش دوٗر آیہِ تھاونہٕ، یۄس ژوٗر سلسلہٕ شروٗع گٔے 1953 پٮ۪ٹھ، یُس امانت دیُتمُت اوس، یُس امانت دٲری کٔرمٕژ ٲس ییٚمہِ جمٲژ، سُہ گوٚو یہِ کہِ 370، خۄد مختٲری، زٔمیٖنَس پٮ۪ٹھ اختیار۔ نیشنل کانفرنسُک مطلبٕے اوس یہِ، 370ُک مطلبٕے اوس یہِ۔ گۄڈٕ سمجھاو 370 کیٛاہ چھُ۔ اَسہِ چھِ دِلہِ پٮ۪ٹھ ییٚتہِ یِوان سانٮ۪ن نوجوانن سمجھاونہٕ، 30 ؤرین آو سمجھاونہٕ بندوٗق سۭتۍ، بندوٗق کہِ زورٕ سۭتۍ۔ نیشنل کانفرنسن دیُتمُت کیٛاہ اوس؟ نیشنل کانفرنسٕچ نفرت آیہِ بندوٗق کہِ زورٕ سۭتۍ سمجھاونہٕ۔ یُس نہٕ تتھ سۭتۍ رٲضی اوس گژھان، یُس نہٕ تتھ اپزِس مانان اوس، تٔمِس ٲسۍ گوٗلۍ یِوان دِنہٕ۔ بندوٗق چہِ گولہِ سۭتۍ، بندوٗق سۭتۍ آو اکھ اپُز وننہٕ، لُکھ آیہِ نیشنل کانفرنس نِش دوٗر کرنہٕ۔ اوترٕ گوٚو اکھ واقعہ 2019 منٛز۔ ہورٕ یُس بندوٗق کٲم اوس کران، سُہ لوگُکھ یورٕ کرُن۔ لوگُکھ ونُن، 370س منٛز بچومُت کیٛاہ اوس؟ کٲشُر لوگُکھ سمجھاوُن، کٲشُر نوجوان لوگُکھ ونُن، ژرِ پوٚک پوٚک کٔرِو، تماشہٕ بنٲیِو پننٮ۪ن سیاست دانن، عزت وٲلِو، کیازِ کہِ 370س منٛز اوس نہٕ کِہیٖنۍ۔ 370 نیوٗکھ، یہِ نیوٗکھ ییٚتہِ کٮ۪ن سیاست دانن، یہِ روو سیاست دانس، یہِ روو نہٕ اَسہِ کینٛہہ۔ بی جے پی ین نیوٗ تہٕ اَمہِ باپتھ 370، کیازِ کہِ یِمن تارو فِکرِ۔ جموں کشمیر کِس عوامس دِژٕکھ، نوجوانس بالخصوص دِژٕکھ یہِ بوٗلۍ، یہِ زبردستی ہُنٛد یہِ اپُز۔ 370 وٕنکیٚنَس گژھِ تۄہہِ فِکرِ تَرُن۔ 370 نیوٗکھ یا نہ نیوٗکھ؟ سیاست دانس کیٛاہ گوٚو؟ اگر پگاہ اسمبلی الیکشن گژھِ، سیاست دان ہیٚکہِ بیٚیہِ MP بٔنِتھ۔ بہٕ چھُس وٕنکیٚنَس الیکشن لڑان، اگر لُکن اوس یژھُن، شاید ہیٚکہِ MP بٔنِتھ۔ پگاہ بنہِ کانٛہہ چیف منسٹر تہِ، پگاہ بنہِ کانٛہہ منسٹر تہِ۔ سیاست دانس کیٛاہ گوٚو؟ سیاست دانس کیٛاہ روو؟ سیاست دانس روو نہٕ، اتھ تٔمِس سیاست دانس روو، ییٚمِس ضمیٖر چھُ جُڑِتھ پننِس عوامس سۭتۍ، ییٚمِس دِل چھُ جُڑِتھ پننِس عوامس سۭتۍ، تٔمِس سیاست دانس روو، ییٚمِس فِکرِ چھِ تران میٲنِس عوامس کیٛاہ نیوٗکھ۔ نیوٗکھ عوامس، نیوٗکھ تتھ عوامس یُس ژرِ چھُ کران فیس بُکن پٮ۪ٹھ، نیوٗکھ تٔمِس جوانس یُس پینجن پٮ۪ٹھ کتھ چھُ کران، ٹسنہٕ چھُ کران، یُس ہیٚچھنووُکھ ٹسنہٕ کرُن، دستار والُن پننِس زِٹھِس سُنٛد۔ کیازِ کہِ اتھ دستار والنس منٛز چھِ دِل یژھان اکھ حقیٖقت چھُپاوُن، RSS یژھان اکھ حقیٖقت چھُپاوُن۔ سۄ چھِ یہِ حقیٖقت، ییٚمِس نوجوان سٕنٛدِ زبٲنۍ سُہ یژھان چھُ پننِس زِٹھِس یا سیاست دانس دستار والُن، سُہ چھُ یژھان تٔمِس اتھ سۭتۍ آوُر تھاوُن۔ تٔمِس نوجوانس چھِ کھۄرو تلہٕ زٔمیٖن کٔڑمٕژ أمۍ RSSن امہِ فٲصلہٕ سۭتۍ۔ سُہ چھُ یژھان أمِس نوجوانس تمہِ حقیٖقت نِش دوٗر تھاوُن۔ ژےٚ کٔڑٕے اَسہِ کھۄرٕ تل زٔمیٖن۔ 370 نیوٗکھ، 370ک مطلب اوس، یُس یہِ ییٚتیُک نوجوان پینجہِ پٮ۪ٹھ بِہِتھ چھُ، أمِس چھُ اکھ ضمانت کہِ پینجہِ پٮ۪ٹھ بِہِتھ کرِ یہِ کتھٕ، مگر أمِس یۄس یہِ پُرن چھِ، سۄ چھِ أمِس پنٕنۍ پُرن، سُہ چھُ زٔمیٖن أمِس پنُن، تتھ پٮ۪ٹھ چھُ أمِس پنُن حق۔ 370ک مطلب اوس یہِ، 370ک مطلب اوس یہِ کہِ ییٚتیُک یُس نوجوان یا ییٚتیُک یُس روزگار چھُ، ییٚتیُک روزگار چھُ صرف تہٕ صرف ییٚتہِ کِس نوجوان سٕنٛدِ خٲطرٕ۔ راتھ ییٚمہِ ساتہٕ 370 چھُنُکھ، سُہ چھُنُکھ نہٕ ییٚتہِ کِس سیاست دانس، سُہ چھُنَے ژےٚ، یُس یہِ زٔمیٖن کہِ ملکیتُک حق چھُ، یُس یہِ کھۄرس تل زٔمیٖن چھے، اتھ پٮ۪ٹھ ملکیتُک حق چھُ، سُہ چھُنَے ژےٚ تَمہِ ملکیتُک حق، یتھ پٮ۪ٹھ آز نظر چھِ پوٗرٕ RSSٕچ تہٕ BJPٕچ۔ أسۍ چھِنو أمِس کٲشرِس یہِ زٔمیٖن، یورٕ انو مُلک ییٚمہِ ریاستہٕ نٮ۪برٕ پٮ۪ٹھ لُکھ، تِم بساوکھ تتھ جایہِ، یتھ جایہِ کٲشُر بسان چھِ۔ ژٕ تھووہکھ ٹسنن سۭتۍ، ژٕ تھووہکھ ٹسنن سۭتۍ، ژٕ تھووہکھ پامہٕ تہٕ تانہٕ دِنس سۭتۍ، ژٕ تھووہکھ اپزِس سۭتۍ، ژےٚ کھۄرن تل نی ہے زٔمیٖن۔ ژےٚ اوسُے حق راتھ تام۔ 370 اوس نہٕ ییٚتہِ کِس سیاست دان سٕنٛدِ خٲطرٕ۔ 370ک مطلب اوس یہِ کہِ جموں کشمیٖرُک روزگار، اتھ پٮ۪ٹھ چھُ صرف تہٕ صرف حق جموں کشمیر کِس نوجوان سُنٛد۔ آز ہیٚکہِ کانٛہہ تہِ MLA بٔنِتھ، سیاست دان ہیٚکہِ آز تہِ MLA بٔنِتھ، سُہ ہیٚکہِ راتھ تہِ MLA بٔنِتھ۔ سیاست دان ہیٚکہِ راتھ تہِ اسمبلی منٛز ٲسِتھ، آز تہِ اسمبلی منٛز ٲسِتھ۔ فرق پیٚیہِ ژےٚ، یُس ژٕ یہِ اپزِس سۭتۍ آوُر تھووُکھ۔ فرق پیٚیہِ ژےٚ کہِ نیٚبرِم نوجوان اوٚنُکھ۔ فرق پیٚیہِ ژےٚ، ییٚمِس راتھ تام روزگار محفوٗظ اوس، 1 کرور 40 لُکن منٛز ییٚتِکۍ ریاستٕکۍ جموں کشمیٖرٕکۍ روزن وٲلۍ۔ آز چھِ تتھ روزگارس پٮ۪ٹھ تھپھ 1 ارب 40 کرور لُکن ہٕنٛز۔ تۄہہِ چھو نا وٕنہِ تہِ فِکرِ تران اَسہِ کیٛاہ گوٚو؟ سرمایہِ وٕچھِو، أکیٛاہ چھِ ییٚتٮ۪تھ آر وسان ماگمس، سا ؤسِو، سٮ۪کھ کھٲلِو دِلہِ ہِنٛدِ اجازتہٕ ورٲے، سٮ۪کھ کھٲلِو رایلٹی دِنہٕ ورٲے، سٮ۪کھ کھٲلِو تتہِ اجازت ہٮ۪نہٕ ورٲے۔ راتھ تام اوس چون یہِ سرمایہِ چون حق اوس، ییٚمِس خۄش کرِ ہا تِتھ کٔنۍ کرِ ہا ییٚتیُک سرمایہِ استعمال۔ 370ک مطلب اوس، یہِ اوس چانہِ خٲطرٕ۔ 370 ہٹاونُک مطلب چھُ، آز چھِ نیٚبرٕ پٮ۪ٹھ ٹھیکہٕ در یِوان چٲنِس سرمایس لوٗٹھ کران۔ ژٕ چھُکھ ٹسنہٕ کرنس سۭتۍ، 370 نِنہٕ سۭتۍ روو نہٕ اقتدار ژھانڈن وٲلِس۔ اگر اقتدار ژھانڈُن آسہِ، آز تہِ ہیٚکہِ ژھٲنٛڈِتھ۔ سیاست دانس کیٛاہ روو؟ سیاست دانس چھُ یُتُے یوت کرُن، تٔمِس میلہِ اقتدار، تٔمِس چھُ دِلہِ کرُن نمسکار، تٔمِس چھُ دِلہِ ٹیوٚک کرُن، تٔمِس چھُ دِلہِ گژھُن، سجدٕ کرُن۔ یِتھ کٔنۍ آز الطاف بخٲری چھِ یا باقٕے جماعت چھِ، یِم کۄپوارِ پٮ۪ٹھ یور تام پھیران چھِ، تٔمِس چھُ یُتُے یوت کرُن، یہِ یِتھ کٔنۍ وَنٮ۪س RSS، تِتھ کٔنۍ وۄتھُن تہٕ بِہُن۔ تٔمِس میلہِ اقتدار، تٔمِس میلہِ سورُے۔ مگر ییٚمِس سیاست دانس یہِ نظر آسہِ، میٲنِس عوامس سۭتۍ یہِ گژھان چھُ، سُہ چھُ مےٚ سۭتۍ گژھان۔ یُس جُڑِتھ آسہِ یتھ عوامس سۭتۍ، تٔمِس روو، ییٚتہِ کِس جموں کشمیر کِس عوامس روو۔ بس یِژٕے یٲژ نظر تھٲیِو، یہِ کر کر روو۔ 370، 370، 370، 370۔ بس یُتُے یوت تھٲیِو یاد، یہِ زٔمیٖنُک حق، یہِ روزگارُک حق، یہِ سرمایُک حق، یہِ عزت، یہِ کٔمۍ اوس دیُتمُت؟ یہِ اوس دیُتمُت ییٚمہِ جمٲژ یَتھ وَنان چھِ نیشنل کانفرنس، یَتھ خلاف اَپزِ سۭتۍ نفرت آیہِ کرنہٕ لُکن تہٕ لُکھ دوٗر آیہِ تھاونہٕ۔ یُس یِم لُکھ دوٗر آیہِ تھاونہٕ، تَمیُک نتیٖجہٕ کیٛاہ گوٚو؟ نیشنل کانفرنس روٗز دوٗر، نیشنل کانفرنس آیہِ دوٗر تھاونہٕ۔ جموں کشمیر کِس عوامس یُس وقار اوس، یُس عزت اوس، یُس 370 اوس، سُہ آو چھیننہٕ۔ ٲخری مثال چھِ 2014۔ تۄہہِ دِتوٕ ییٚتہِ ووٹ سبز ناوس پٮ۪ٹھ، جذبہٕ کِس ناوس پٮ۪ٹھ، فلٲنۍ ناوس پٮ۪ٹھ۔ اسہِ آیہِ خواب ہاونہٕ، اسہِ آو یہِ وننہٕ کہِ سبز ناوس پٮ۪ٹھ دِیِو ووٹ کہِ بی جے پی تھاوون دوٗر، بی جے پی تھاوون دوٗر۔ تۄہہِ دِتوٕ تتھ جذبس پٮ۪ٹھ ووٹ، مگر ییٚمہِ ساتہٕ تۄہہِ ووٹ دِتوٕ، تتھ حقس سۭتۍ گٔے خیانت، تتھ حقس سۭتۍ گٔے خیانت یُس نیشنل کانفرنسن ییٚتہِ کِس عوامس دیُتمُت اوس۔ 370 نیوٗکھ ییٚمہِ ساتہٕ نیشنل کانفرنس دوٗر اوس۔ 370 اوس ییٚمہِ ساتہٕ تۄہہِ 2014 منٛز فٲصلہٕ کوٚروٕ، بیٚیہِ جمٲژ ییٚتہِ حق دِتوٕ، نیشنل کانفرنس تھووُن دوٗر۔ نتیٖجہٕ درٛاو، نہ چھِ آز اَسہِ زٔمیٖن، نہ چھِ اَسہِ روزگار، نہ چھِ اَسہِ سرمایہِ، نہ چھِ اَسہِ حق، نہ چھِ اَسہِ آبروٗ۔ اگر تُہۍ یژھان چھِو بیٚیہِ سۄے غلطی کرُن، باقین کتھن منٛز یُن، باقین کتھن منٛز یُن، بیٚیہِ سُے غلطی کرُن، بیٚیہِ تِمن اتھن منٛز پنُن، تیٚلہِ دِیِو پنُن ووٹ ییٚمِس خۄش چھُو کرُن۔ اگر یژھان چھِو پننِس آبروٗوس، پننِس عزتس رٲچھ کرُن، پننِس عزتس رٲچھ کرُن، کینڈیڈیٹ چھُو عمر عبداللہ، نشان چھُو الہٕ بٲے، کٲلۍ کٮ۪تھ کٔرِو عمر عبداللہ صٲب پننہِ ووٹہٕ سۭتۍ کامیاب۔ بہٕ چھُس تۄہہِ سارنٕے ہُنٛد شُکُر گُزار۔ انشاءاللہ الرحمن، وۄمید چھِ ییٚتہِ کہِ ووٹہٕ سۭتۍ گژھِ عمر عبداللہ بارٕ اکثریت سان کامیاب۔ 370 یُس چھُ، تمیُک جنگ لڑُن چھُ سون حق، تمیُک جنگ لڑُن چھُ عمر عبداللہ صٲبُن حق۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے سلامت، تُہنٛدٮ۪ن گرن کٔرِن آباد۔ والسلام علیکم ورحمۃ اللہ۔